ادیان، تقابل مذاہب، تقابل مصالح۔ یعنی یِم زن مختلف مسلک چھِ مسلمانن منٛز، مختلف مکاتب فکر چھِ، مختلف سکولز آف تھاٹ یِم زن چھِ اسلامس منٛز، مسلمانن منٛز، تِمنٕے متعلق اکھ غیر جانبدارانہ تحقیق، غیر جانبدارانہ مطالعہ، یعنی یتھ منٛز کٲنٛسہِ ہُنٛد یعنی سپورٹ تہٕ یعنی یا کمی زیادتی کرنہٕ بغٲر، یعنی اکھ مطالعہ یُس أسۍ بیان ٲسۍ کران، تتھ منٛز اوس أسۍ بیان کریاو أسۍ، تُلیاو أسۍ گۄڈٕنیُک اکھ ٹاپک شیعہ تہٕ سُنی تہٕ اباضی۔ تٔمۍ ہُنٛد تعارف کریاو اَسہِ بیان، شیعہ تہٕ سُنی تہٕ اباضیَن منٛز کٕم چیٖز چھِ مُختٔلِف پانہٕ ؤنۍ، کٕم چیٖز چھِ بٔڑۍ بار مُختٔلِف اور کٕم چیٖز چھِ پانہٕ ؤنۍ رَلان، تِم کریاے اَسہِ بیان۔ اور اَمہِ پَتہٕ لاگیٛاو اَسہِ تفصیٖل بیان کَرُن، یُس بُنیٲدی اَکھ چیٖز یَتھ منٛز شیعہ تہٕ سُنیَن درمیان اختلاف چھُ، سُہ چھُ بوٚڑ بار اَکھ اختلاف، سُہ چھُ یِہٕنٛزن کِتابَن مُتعلق، یعنی حدیث کِتابَن مُتعلق۔ یِم شیعہ تہٕ سُنی چھِ، یِم شیعہ اور سُنی چھِ، شیعہ تہٕ سُنی چھِ دۄنوَے حدیثس حجت مانان، حدیثس دیٖنُک اکھ، یعنی سمجھنُک اکھ ذٔریعہٕ مانان، مگر حدیثس پرکھنُک، حدیث صحیح کُس چھُ، ضعیف کُس چھُ، امیُک یعنی معیار کیٛاہ چھُ، اتھ بارس منٛز چھُ شیعہ تہٕ سُنیَن اختلاف آمُت۔ اور یِتھے کٔنۍ کُس حدیثٕچ صحیح آسنٕچ ڈیفینیشن کیٛاہ چھِ، ضعیف آسنٕچ ڈیفینیشن کیٛاہ چھِ، شیعہن تہٕ سُنیَن درمیان چھُ اتھ منٛز اختلاف۔ اور یِتھے کٔنۍ شیعہ یِم زن چھِ، تِمن چھِ حدیث کتاب ڈفرنٹ اور سُنی مسلمانن چھِ حدیث کتاب ڈفرنٹ، الگ، ییٚمہِ کہِ باعث پتہٕ برونٛٹھ کُن اختلافات چھِ گژھان۔ اَسہِ دَپیٛاو اَمہِ برونٛٹھ تہِ، یِم شیعہ تہٕ سُنی یِم زَن چھِ، یِمَن درمیان یُس حدیث کِس سلسلس منٛز چھُ، یُس حدیث کِس سلسلس منٛز چھُ، یِم چھِ دۄنوَے مانان حدیثس حجت، البتہ حدیث پرکھنُک معیارس منٛز چھُ یِمَن اختلاف۔ یِم کَتھ، یعنی کُس حدیث چھُ صحیح تہٕ کُس حدیث چھُ ضعیف، اَتھ متعلق چھُ یِمَن پانہٕ ؤنۍ اختلاف۔ یِم شیعہ مسلمان چھِ، یِم شیعہ چھِ، شیعہ چھِ دَپان صحیح حدیث کَتھ، تَتھ دَپیٛاوُس شیعہ مطابق چھُ صحیح حدیث سُہ یُس تِہنٛدِس معصوم امامس تام واتہِ، ییٚمہِ حدیثٕچ سند، ییٚمہِ حدیثٕکۍ بیان کرن وٲلۍ، سند گٔے حدیثس بیان کرن والٮ۪ن ہٕنٛز چین۔ اکھ چھُ دپان مےٚ بوٗز ییٚمِس، یہِ چھُ دپان مےٚ ووٚن ہُمۍ، سُہ چھُ دپان ہُمۍ، سُہ دپان ہُمۍ۔ اتھ چینہِ یۄس زن بیان کرن وٲلۍ چھِ، اتھ چھِ دپان سند۔ شیعہ چھِ دپان، صحیح حدیث گوٚو سُہ حدیث، ییٚمہِ حدیثٕچ سلسلہ سند واتہِ کتھ امامس تام، معصوم امامس تام۔ تِمن چھِ کینٛہہ امام، تِم چھِ پننٮ۪ن، یعنی تِمن چھِ امام، شیعہن چھِ کینٛہہ امام، 12 امام خصوصاً، تِم چھِ دپان، یتھ حدیثس توٚت تام سند واتہِ، سُہ حدیث چھُ صحیح، نمبر 1۔ نمبر 2، بیٚیہِ گوٚژھ آسُن تتھ پرٛٮ۪تھ کُنہِ طبقس منٛز اثنا عشری شیعہ، اثنا عشری شیعہ۔ یعنی تِم چھِ دپان، شیعہ چھِ دپان، صحیح حدیث گوٚو سُہ حدیث، یتھ حدیثس سند آسہِ مکمل کوٚت تام؟ معصوم امامس تام، نمبر 1۔ نمبر 2، نمبر 2 چھِ تِم دپان، امیُک بیان کرن وول پرٛٮ۪تھ کانٛہہ راوی، راوی گوٚو حدیثس بیان کرن وٲلۍ یِم زن منٛزس چھِ، یِم بیان کرن وٲلۍ گٔژھ آسٕنۍ کیٛاہ؟ شیعہ۔ سُہ گوٚژھ آسُن اثنا عشری شیعہ۔ اثنا عشری چھُ شیعن ہُنٛدُے اکھ قٕسم، بوٚڑ بار اکھ جماعت یۄس زن شیعن منٛز چھِ، سۄ چھِ اثنا عشری۔ یِم چھِ دپان، صحیح حدیث گوٚو سُے حدیث یتھ سند آسہِ واتان کوٚت تام؟ امامس تام، نمبر 1۔ نمبر 2، بیٚیہِ گوٚژھ آسُن شیعہ بیان کرن وول، عادل شیعہ، پرہیزگار، متقی شیعہ۔ یہِ چھِ تِہنٛدِس نزدیٖک صحیح حدیثٕچ ڈیفینیشن۔ تتھ برعکس دپیاو اَسہِ، اَسہِ دپیاو یِہوٚے چیٖز، یۄس زن فرق چھِ، یعنی اہل تشیع، یعنی شیعہ تہٕ سُنیَن نزدیٖک یۄس زن فرق چھِ مین، سۄ چھِ یہِ، شیعہ چھِ دپان حدیث صحیح، حدیث صحیح ڈیفینیشنس منٛز کیٛاہ؟ تِم چھِ دپان، ییٚمہِ حدیثٕچ سند واتہِ امامس تام۔ تمیُک مطلب کیٛاہ گوٚو؟ تِم چھِ امامن ہُنٛد قول، تتھ تہِ حدیث گٔنٛزراوان، تتھ تہِ حدیثُک درجہٕ دِوان۔ یعنی یِم تِمن امام چھِ، امامن ہٕنٛدٮ۪ن کلامس تہِ چھِ تِم حدیث سمجھان اور حدیثُک درجہٕ نمبر اکھ۔ یعنی امام تہٕ یِم تِمن ائمہ چھِ تِہنٛدِس کلامس۔ تتھ برعکس سُنی مسلمانن ہُنٛد عقیدٕ کیٛاہ چھُ؟ تِم چھِ صرف تہٕ صرف رسول اللہ صلی اللہ علیہ وسلمن ہُنٛدُے یوت کلام، کلامس حجت مانان تہٕ دلیل مانان۔ تہٕ تٔتھۍ پٮ۪ٹھ چھِ اصلی تِم حدیث مانان۔ صحابہ تہٕ تابعینن ہٕنٛدِس تہِ چھِ تِم بعض اوقات حدیثُک لفظ ونان، مگر تتھ چھِ تِم الگ اکھ کیٹگری حدیث موقوف ونان، یا حدیث مقطوع ونان، یا اثر ونان، یا اثر ونان۔ اور تتھ چھُنہٕ سُہ درجہٕ آسان کینٛہہ یُس زن حدیث مرفوع چھُ آسان۔ یہِ توٚر فِکرِ؟ بیٚیہِ یِتھَے کٔنۍ حدیث یُس زن اگر صحابہو آسہِ ساروٕے کانٛہہ کٲم کٔرمٕژ، صحابہن ہُنٛد سُہ عمل یا سُہ قول، یعنی صحابہن ہُنٛد سُہ حدیث یتھ منٛز کانٛہہ تِہنٛز کتھ یا کلام آسہِ یتھ پٮ۪ٹھ سٲری صحابہ متفق آسن، تتھ چھِ سۄ کتھ چھِ یِمن صحابہن ہٕنٛز حجت ماننہٕ، ایتھنٹک ماننہٕ۔ مگر اگر کانٛہہ کتھ کٲنٛسہِ الگ کٲنٛسہِ صحابی سٕنٛز، أکسٕے صحابی سٕنٛز چھِ، سۄ چھَنہٕ ضروٗری ایتھنٹک آسان۔ یہِ توٚر فِکرِ؟ تتھ برعکس شیعہ چھِ پننٮ۪ن امامن ہُنٛد تام کتھ ایتھنٹک مانان۔ اچھا۔ اور یِتھَے کٔنۍ شیعہن نزدیٖک تہٕ سُنیَن نزدیٖک حدیث کِس سلسلس منٛز کیٛاہ چھِ بیٛاکھ بُنیٲدی فرق؟ شیعہ چھِ دپان حدیث، صحیح حدیث کِس ڈیفینیشن منٛز کہِ تمیُک پرٛٮ۪تھ کانٛہہ راوی، یعنی بیان کرن وٲلۍ حدیثُک گوٚژھ آسُن شیعہ۔ سُہ کیٛاہ گوٚژھ آسُن؟ ضروٗری شیعہ۔ مگر اتھ برعکس چھِ اہل سنت دپان کہِ اہل سنت چھِ دپان، امیُک بیان، حدیث صحیح بیان کرن وول ہیٚکہِ کُنہِ تہِ مکتبِ فکرُک، کُنہِ تہِ فرقُک ٲسِتھ، قابلِ اعتماد تہٕ اصل شہرت وول راوی، اصل شہرت وول راوی، اصل شہرت وول شخص ٲسِتھ۔ مگر قابلِ اعتماد تہٕ اصل شہرت وول شخص، یعنی انصاف، عدل و انصاف، پرہیزگار، سُہ ٲسِن پتہٕ کُنہِ تہِ۔ البتہ اگر کانٛہہ راوی آسہِ شیعہ یا خوارج اور سُہ آسہِ نہٕ قابلِ اعتماد تہِ کینٛہہ، یا سُہ آسہِ تِم حدیث بیان کران، تِم چیٖز بیان کران یِم زن تٔمِس سپورٹ آسن پننِس مذہبس دِوان، تِم چھِنہٕ تیٚلہِ یِوان ایٚکسیپٹ کرنہٕ تِم حدیث، تِم چھِ آسان تیٚلہِ ضعیف یا موضوع۔ یعنی سُہ چھُ تِژھ کانٛہہ کتھ بیان کران یُس زن شیعہ مسلکس، شیعہ مذہبس مطابق۔ کانٛہہ خوارج چھُ راوی، خوارج نفر یا شیعہ نفر، سُہ چھُ تِژھ کتھ بیان کران یُس زن شیعہ مسلکس، شیعہ مذہبس یا خوارجن سپورٹ چھُ کران، سُہ چھُنہٕ تیٚلہِ قابلِ اعتماد یِوان قرار دِنہٕ۔ اور یِتھے کٔنۍ دَپیاو اَسہِ اَمہِ سلسلس منٛز کہِ اہلِ تشیع تہٕ اہلِ سنتن منٛز چھِ حدیث کتابن منٛز تہِ فرق۔ ہُمن چھِ الگ حدیث کتاب، یِمن چھِ الگ۔ سُنی مسلمانن ہٕنٛدۍ یِم زن مستند حدیث کتاب چھِ، تتھ منٛز چھُ یِوان موطا امام مالک، موطا امام مالک، بیٚیہِ چھُ یِوان امام بخاری سُنٛد بخاری شریف یتھ زن أسۍ ونان چھِ، مسلم شریف، یِم چھِ مستند ترٛےٚ حدیث کتاب یِوان۔ یتھ منٛز عام طور اکثر مسلمانن ہُنٛد چھُ وننہٕ یہِ کہِ یِمن منٛز چھِنہٕ اکثر، یعنی ضعیف حدیث چھِنہٕ یِمن منٛز۔ البتہ کینٛہہ معموٗلی چھِ مسلمانن ہُنٛد اکھ، یعنی جماعت اکھ معموٗلی مسلمان، یِم زن کینٛہہ گِنے چُنے حدیث چھِ یِمن ترٛٮ۪ن کتابن منٛز دپان، سُہ کینٛہہ، یعنی یتھ پٮ۪ٹھ کلام ہیٚکہِ انسان کٔرِتھ، یتھ متعلق، یعنی وننہٕ چھُ یِوان ضعیف یا یتھ متعلق وننہٕ چھُ یِوان، یعنی اتھ چھُ معنی یہِ۔ یہِ توٚر فِکرِ؟ باقٕے چھِ عموٗمی طور اکثر مسلمان مانان یِمن منٛز چھِ حدیث صحیح، یِمن ترٛٮ۪ن کِتابن۔ یہِ توٚر فِکرِ؟ اور اَمہِ بغٲر تہِ چھِ سُنی مسلمانن ہٕنٛز مُختٔلِف حدیث کِتاب۔ تَتھ منٛز چھُ یِوان جامع ترمذی، تَتھ منٛز چھُ یِوان سنن ابو داؤد، تَتھ منٛز چھُ یِوان سنن نسائی، تَتھ منٛز چھُ یِوان سنن ابن ماجہ، تَتھ منٛز چھُ یِوان مسند احمد بن حنبل، تَتھ منٛز چھُ یِوان مستدرک حاکم، تَتھ منٛز چھُ یِوان اَمہِ بغٲر تہِ واریاہ مشہوٗر کِتاب۔ اور یِم یِم کِتاب چھِ، گۄڈٕنِچو ترٛیٚیو پَتہٕ یِم زَن کِتاب چھِ، یِمَن سُنی مُسلمان چھِ مانان، یِمَن منٛز چھِ صحیح حدیث تہِ، ضعیف حدیث تہِ تہٕ موضوع، من گھڑت حدیث تہِ۔ اس لیے تِم چھِ دَپان، یِمو منٛز یی تیٚلہِ حدیث کانٛہہ قبوٗل کرنہٕ، ییٚلہِ سُہ ثٲبت گژھِ گۄڈٕ، یہِ چھُ صحیح۔ ییٚلہِ سُہ، یعنی صحیح حدیث ثٲبت گژھِ، تیٚلہِ یی تَتھ پٮ۪ٹھ عمل کرنہٕ۔ اور تَتھ برعکس شیعہ یِم زَن چھِ، شیعہ مسلکٕچ یۄس زَن بُنیٲدی حدیث کِتاب چھِ، بُنیٲدی یۄس تِم مانان چھِ حدیث کِتاب، قرآن پتہٕ مستند کِتاب یۄس تِم مانان چھِ، تَتھ منٛز چھُ نہج البلاغہ۔ کۄس کِتاب؟ نہج البلاغہ۔ نہج البلاغہ چھِ سۄ کِتاب یۄس زَن لیٖچھمٕژ چھِ شیعہ أکۍ عالمن، ییٚمِس زَن ناو چھُ سید شریف رضا۔ سید شریف رضا۔ سید شریف رضاہن چھِ لیٖچھمٕژ شیعن ہٕنٛز بُنیٲدی مستند کِتاب، یَتھ زَن تِم وَنان چھِ نہج البلاغہ۔ اور تَتھ منٛز چھِ یِوان وننہٕ علی رضی اللہ تعالیٰ عنہ سٕنٛدۍ خطبہٕ، تِہِنٛدۍ خطبہٕ۔ اور اَمہِ بغٲر تہِ چھِ شیعن ہٕنٛز اَمہِ کِتابہِ نہج البلاغہ بغٲر چھِ بیٚیہِ ژور کِتاب شیعن ہٕنٛز، یِم زَن تِمن نِش مُستند چھِ، ایتھنٹِک حدیث کِتاب۔ تِمن چھِ تِم دَپان اصوٗلِ اربعہ۔ کیٛاہ چھِ دَپان؟ اصوٗلِ اربعہ۔ یا تھاوُن، اَتٮ۪تھ چھُ اکھ ٹٔرم، یُس زَن سُنی مُسلمان چھِ استعمال اکثر کران، سُنن اربعہ۔ سُنن اربعہ چھِ سُنی مُسلمان وَنان حدیث کِتابن ژورن، سُنن ابو داؤد، سُنن ترمذی، سُنن نسائی تہٕ سُنن ابن ماجہ۔ یِمن ژورن چھِ دَپان سُنن اربعہ۔ مگر یہِ چھُ الگ وٲرڈ، ییٚتنَس چھُ الگ وٲرڈ۔ یُس شیعہ چھِ مانان، یہِ چھُ اصوٗلِ اربعہ۔ اصوٗلِ اربعہ چھِ بیٚیہِ ژور کِتاب یِمن حدیث چھِ۔ اور یِمن اصوٗلِ اربعہن منٛز چھِ اکھ مُستند، یِمو ژورو منٛز یۄس زیادٕ ایتھنٹِک چھِ شیعہن منٛز، سۄ کۄس چھِ؟ الکافی۔ سۄ چھِ شیعہن منٛز یۄس مُستند یِمو ژورو منٛز چھِ کِتاب، سۄ چھِ الکافی۔ اور سۄ چھِ لیٖچھمٕژ شیعہ أکۍ عٲلِم، ییٚمِس زَن ناو چھُ شیخ الکلینی، شیخ الکلینی، شیخ الکلینی۔ أمۍ چھِ یہِ لیٖچھمٕژ الکافی۔ گوٚو الکافی کٕہٕنٛز کِتاب چھِ؟ شیخ۔ اور یہِ کٔمۍ لیٖچھمٕژ چھِ؟ شیخ الکلینی، شیخ۔ البتہ مُسلمان یِتھ پٲٹھۍ صحیح بخاری تہٕ صحیح مسلمس متعلق چھِ دَپان، اَتھ منٛز چھُنہٕ کٕہٕنۍ تہِ ضعیف حدیث۔ البتہ شیعہ چھِنہٕ یہِ وَنان کینٛہہ۔ شیعہ چھِ دَپان، یُس الکافی مُستند کِتاب یِمو ژورو منٛز تہِ چھِ، تِم چھِ دَپان اَتھ منٛز نہ، تِم چھِ دَپان اَتھ منٛز چھُ صحیح تہِ تہٕ ضعیف حدیث، صحیح تہِ تہٕ ضعیف۔ اور یِتھَے کٔنۍ اصوٗلِ اربعہ، یِم زَن ژور کِتاب یِم زَن چھِ، تَتھ منٛز چھِ اَکھ الکافی مُستند ساروی کھۄتہٕ۔ اَمہِ بغٲر چھِ بیٚیہِ زٕ کِتاب، تِم چھِ لیٖچھمٕژ شیخ صدوق، شیعہ عالم أکۍ، تٔمِس زَن ناو چھُ شیخ صدوق، شیخ، یہِ چھُ یاد تھاوُن، شیخ صدوق، أمۍ چھِ یہِ لیٖچھمٕژ۔ اور یِتھَے کٔنۍ اَمہِ بغٲر پَتہٕ کٔژ آیہِ اصوٗلِ اربعہ منٛز آیہِ ترٛےٚ کِتاب، وۄنۍ چھِ اَکھ پینڈِنٛگ۔ اور ژوٗرِم کِتاب یۄس زَن چھِ، سۄ چھِ لیٖچھمٕژ بیٚیہِ شیعہ أکۍ عالم، ییٚمِس زَن ناو چھُ ابو جعفر الطوسی، ابو جعفر الطوسی، ابو جعفر الطوسی، آ، یِم چھِ یاد تھاوٕنۍ یِم۔ ابو جعفر الطوسی۔ یِم چھِ شیعہن ہٕنٛز کِتاب اور تِم چھِ مانان یِمن منٛز چھِ صحیح تہِ، ضعیف تہِ، من گھڑت تہِ، اس لیے اَتھ چھِ جان پڑتال کرٕنۍ۔ البتہ وۄنۍ چھُ اَتٮ۪تھ اَکھ پویِنٛٹ یاد تھاوُن، اَتھ مُتعلق اوٚتام کریاو اَسہِ پٔتمہِ لَٹہِ بیان تھوڑا۔ وۄنۍ چھُ اَکھ پویِنٛٹ یاد تھاوُن، سُہ گوٚو یہِ، اہلِ سُنت تہٕ اہلِ تشیع ہٕنٛز، یعنی سُنی تہٕ شیعہن ہٕنٛز یِم حدیث کِتابہٕ چھِ، تِم چھِنہٕ ٹوٹل مُختٔلِف کینٛہہ۔ یعنی واریاہ حدیث چھِ یِم زَن سُنی حدیث کِتابَن منٛز تہِ چھِ، شیعہن ہٕنٛز حدیث کِتاب۔ یعنی سیم یِم زَن ہُتہِ تہِ چھِ تِمٕے حدیث، ہُتہِ تہِ چھِ تِمٕے حدیث۔ کینٛہہ حدیث چھِ تِمٕے۔ البتہ کینٛہہ حدیث چھِ سُنی حدیث کِتابَن منٛز اَکہِ قٕسمٕکۍ، شیعہ حدیث کِتابَن منٛز بیٚیہِ قٕسمٕکۍ۔ یعنی ٹوٹل اپوزِٹ حدیث تہِ چھِ۔ ہُتہِ چھِ یعنی اَکہِ قٕسمٕکۍ، ہُتہِ چھِ بیٚیہِ قٕسمٕکۍ۔ یعنی مُختٔلِف، أکِس اکھ متضاد تہٕ اپوزِٹ حدیث تہِ چھِ لبنہٕ یِوان أکِس اکھ سٕنٛدٮ۪ن کِتابَن۔ اور یِتھَے کٔنۍ دوٚپ اَسہِ، شیعہ تہٕ سُنی ہٕنٛز یِم زَن کِتاب چھِ، یِم شیعہ تہٕ سُنی یِم کِتاب چھِ، یِہٕنٛزن کِتابَن مُتعلق چھُ یہِ پویِنٛٹ تہِ یاد تھاوُن۔ واریاہ شیعہ تہٕ سُنی یِم زَن چھِ، یِمَن منٛز چھِ واریاہ راوی تِم، یِم زَن شیعہن ہٕنٛز کِتابَن منٛز تہِ کینٛہہ راوی چھِ، کینٛہہ حدیث بیان کَرَن وٲلۍ چھِ تِم، یِم زَن شیعہ کِتابَن ہٕنٛدۍ تہِ چھِ بیان کَرَن وٲلۍ۔ شیعہ کِتابَن منٛز تہِ چھِ حدیث بیان کَران۔ کینٛہہ راوی چھِ تِم، یِم زَن سُنیَن ہٕنٛز حدیث کِتابَن منٛز تہِ چھِ تِم۔ یہِ توٚر فِکرِ؟ خصوٗصاً، یعنی اَتہِ نَس چھُ تران زَن فِکرِ، نَتہٕ کیٛاہ دَپیٛاو شیعہن ہُنٛد اصوٗل اوس، ہُم چھِنہٕ ہُہُنٛد حدیث کران ایٚکسیپٹ، ہُم چھِنہٕ، یعنی تِم شیعہ اصوٗل اوس تھوٚومُت کہِ یَتھ حدیثس منٛز شیعہ آسہِ نہٕ راوی کرن وول، سُہ مانو نہٕ صحیح کینٛہہ۔ یِتھَے کٔنۍ سُنی مُسلمان ٲسۍ نہٕ مانان سُہ حدیث کینٛہہ، یَتھ کیٛاہ شیعہ آسہِ نہٕ بیان کران، شیعہ بیان کرن وول مان آسہِ۔ مگر ییٚتہِ نَس چھِ کینٛہہ واریاہ تِم راوی تہِ چھِ، واریاہ تِم حدیث بیان کرن وٲلۍ تہِ چھِ، یِم زَن شیعہ کِتابَن منٛز تہِ چھِ، سُنی کِتابَن منٛز تہِ چھِ۔ خصوٗصاً گۄڈٕنِچ صدی ہجری یَتھ منٛز چھِ، گۄڈٕنِکۍ 100 ؤری یِم زَن مُسلمانَن ہٕنٛدۍ چھِ، تَتھ منٛز چوٗنٛکہِ شیعہ سُنی ٲسۍ نہٕ الگ الگ آمٕتۍ کرنہٕ، الگ الگ فرق ٲس نہٕ یِوان کرنہٕ۔ اَمہِ موٗجوٗب تَتھ زمانَس منٛز یِم حدیث بیان کرن وٲلۍ ٲسۍ، تِم ٲسۍ ہُتہِ تہِ، تِمَن منٛز ٲسۍ ہُتہِ تہِ یِوان حدیث اختیار کرنہٕ، ہُتہِ تہِ اختیار۔ اَمی موٗجوٗب چھِ، یعنی دۄنوٕنی جایَن کینٛہہ راوی بیان، اور کینٛہہ راوی چھِ تِم تہِ، یِمَن زَن سُنی تہِ چھِ مانان، شیعہ تہِ چھِ، یہِ تہِ چھِ کینٛژَن حدیث بیان کران وٲلۍ۔ اس لیے یہِ چھُ یِمَن مُتعلق یہِ پویِنٛٹ۔ اچھا۔ اس لیے، یعنی، اتھ منٛز چھِ أکِس اکھ سٕنٛدٮ۪ن راوین نِش تہِ کینٛہہ حدیث یِوان ایٚکسیپٹ کرنہٕ۔ یعنی بعض اوقات چھِ شیعہ تہِ سُنی ہٕنٛدٮ۪ن کینٛہہ راوین نِش حدیث کران بیان، اور یِتھے کٲٹھۍ سُنی تہِ چھِ کینٛہہ شیعن ہٕنٛدٮ۪ن راوین نِش حدیث بیان کران۔ یہِ چھُ لبنہٕ یِوان حدیث کِتابن۔ اور یِتھے کٲٹھۍ چھُ راوین متعلق یہِ تہِ کہِ کینٛہہ چھِ گٔنٛزراوان کینٛژن راوین شیعہ، کینٛہہ چھِ گٔنٛزراوان تِمن سُنی۔ یعنی کینٛہہ چھِ تِمن سُنی مانان، پانس سۭتۍ مانان، کینٛہہ چھِ مانان شیعہ۔ شیعہ چھِ مانان تِمن پانس سۭتۍ۔ یہِ گوٚو ٹھیٖک۔ اور یِتھے کٔنۍ ییٚمہِ ساتہٕ بحث و مباحث چھُ شیعہن تہٕ سُنیَن گژھان، تِم چھِ بعض اوقات پتہٕ کیٛاہ کران کٲم؟ سُنی چھِ دِوان شیعہن جواب شیعہن ہٕنٛز کِتابو سۭتۍ۔ اور یِتھے کٔنۍ شیعہ چھِ ییٚمہِ ساتہٕ سُنیَن جواب دِوان، تِم چھِ لاگان جواب دیُن سُنیَن ہٕنٛزنٕے کِتابو سۭتۍ۔ یہِ توٚر فِکرِ؟ آ۔ اچھا، البتہ یہِ پوینٹ تھاو اَسہِ یاد کہِ سُنی تہِ چھِ بعض اوقات شیعہن ہٕنٛدۍ حدیث کانٛہہ ایٚکسیپٹ کران، البتہ سُہ حدیث چھِنہٕ ایٚکسیپٹ کران کینٛہہ یتھ حدیثس منٛز شیعہ راوی آسہِ، اور سُہ شیعہ راوی آسہِ کیٛاہ کران کٲم؟ سُہ آسہِ سُہ حدیث بیان کران یُس پننہِ مذہبس سپورٹ آسہِ، أمِس شیعہ مذہبس آسہِ سپورٹ کران۔ اس لیے سُہ حدیث چھُنہٕ یِوان قبوٗل کرنہٕ کینٛہہ، بلکہِ سُہ حدیث چھُ یِوان ضعیف تہٕ موضوع، یعنی من گھڑت قرار۔ یِتھے کٔنۍ چھُ کینٛہہ اصوٗل شیعہن منٛز تہِ یِتھے کٔنۍ کینٛہہ حدیث کِس سلسلس۔ اچھا، اہم تریٖن یُس زن پوینٹ اکھ اَسہِ ووٚن کہِ شیعہ یِم زن چھِ، شیعہن نزدیٖک چھُ پننٮ۪ن امامن ہٕنٛدۍ کلام، پننٮ۪ن امامن ہٕنٛدۍ اقوال تہٕ افعال یِم زن چھِ، تِم تہِ چھِ تتھ حدیث، تتھ تہِ حدیث مانان، تتھ تہِ حجت مانان۔ تتھ برعکس سُنی مسلمانن نزدیٖک چھُ حدیث اصلس منٛز سُے ووت یُس نبی اکرم صلی اللہ علیہ وسلمن ہُنٛد ارشادات تہٕ افعال چھِ، کلام چھُ سُے۔ اور باقٕے سُے ووت چھُ حجت۔ باقٕے یُس زن چھُ، بعض اوقات صحابہ تابعینن ہٕنٛدِس تہِ چھِ ونان، بعض اوقات آثار یا موقوف یا مقطوع، مگر سُہ چھُنہٕ شرعی دلیل، حجت تِتھ کٲٹھۍ کینٛہہ یِتھ کٲٹھۍ نبی اکرم صلی اللہ علیہ وسلمن ہُنٛد حدیث۔ مگر تتھ برعکس یِم زن ہُم چھِ، کم؟ شیعہ، تِم چھِ مانان پننٮ۪ن امامن ہُنٛد کلام تِتھے کٲٹھۍ حجت، یِتھ کٲٹھۍ زن نبی اکرم صلی اللہ علیہ وسلم ہُنٛد کلام حجت۔ یہِ توٚر فِکرِ؟ تہٕ یِتھے کٲٹھۍ چھُ بیٛاکھ اکھ پوینٹ یہِ، سُہ گوٚو، البتہ دوٚپ اَسہِ ٲدۍ تہِ، یعنی شیعہ تہٕ سُنی یِم زن چھِ، شیعہ تہٕ سُنیَن منٛز چھُ یُس یہِ اکھ مسلہٕ چھُ امامتُک مسلہٕ، انشاءاللہ اتھ مُتعلق یی وضاحت برونٛٹھ۔ یہِ اوس اکھ، یعنی مختصر اکھ تعارف کمیُک، حدیث کتابن متعلق شیعہن تہٕ سُنیَن درمیان حدیث کتابن ہُنٛد کمپیرزن، ہُمن کم حدیث کتاب، ہُمن کم۔ یِہوٚے وجہ چھُ، ہُم چھِ الگ پتہٕ نظریہ تھاوان، یِم چھِ الگ نظریہ تھاوان۔ تہٕ اتھ سلسلس منٛز کٔرِو تُہۍ کوٗشش، کینٛہہ، یعنی ییٚلہِ زن پننہِ طرفہٕ تُہۍ کوٗشش کٔرِو، سُنیَن ہٕنٛز حدیث کتاب تہٕ شیعن ہٕنٛز حدیث کتابُک اکھ لسٹ بنٲیِو، یُس زن اَسہِ ووٚن تہِ، یا ریکارڈنگ تہِ یُس تۄہہِ تھاوو، اتھ منٛز ہیٚکِو تُہۍ کٔرِتھ۔ یا امہِ بغٲر نیٹس پٮ۪ٹھ کٔرِو تُہۍ سٔرٕچ، شیعن ہٕنٛز حدیث کتاب تہٕ سُنیَن ہٕنٛز۔ تہٕ اگر بہتر گژھِ، اگر تُہۍ تِم بیٚیہِ ڈاؤن لوڈ کٔرِو۔ نمبر 2، دوٚیِم کتاب چھِ تۄہہِ کوٗشش یہِ کٲم کرٕنۍ، یہِ یِم سُنیَن ہٕنٛز حدیث کتاب چھِ، یِمن کتب ستہ چھِ ونان، شےٚ کتاب، یا یِمن زن ونان چھِ صحاح ستہ عام طور، شےٚ صحیح کتاب۔ تِمن چھِ اکثر حدیث صحیح، اَمہِ موٗجوٗب چھِ دَپان صحاح ستہ، یعنی بخاری، مسلم، ابو داؤد، ترمذی، نسائی، ابن ماجہ، مسلم، ابن ماجہ۔ یِم شےٚ کتاب، سنن نسائی، یِم شےٚ کتاب یِم زن چھِ، یِہُنٛد ناو، فُل ناو کیٛاہ چھُ، بیٚیہِ یِم کٔمۍ چھِ لیکھمٕتۍ۔ تِکیٛازِ یِم چھِ بیسِک انفارمیشن اسلامس مُتعلق، یِم گژھِ پاے آسٕنۍ۔ اور یِتھَے کٔنۍ شیعہن ہٕنٛز یِم کِتاب چھِ، تِم کٔمۍ لیچھمٕژ چھِ اور تِمن ہٕنٛز یہِ کیٛاہ چھِ۔ اور یِتھَے کٔنۍ سُنی کیٛاہ چھِ صحابہن مُتعلق وَنان، صحابہن ہٕنٛدِس مُتعلق کیٛاہ راے چھِ تھاوان، کیٛاہ صحابہن ہٕنٛز عمل یا قول چھا حجت کِنہٕ نہٕ؟ اور یِتھَے کٔنۍ تِم کیٛاہ چھِ تَتھ وَنان، صحابہن ہٕنٛدِس تابعیٖنن ہٕنٛدِس قولس کیٛاہ چھِ وَنان تِم، کیٛاہ ناو چھُ؟ آثار یا اثر یا موقوف یا مقطوع۔ اور یِتھَے کٔنۍ تَتھ برعکس ہُم کیٛاہ چھِ مانان، شیعہ کیٛاہ چھِ مانان اِمامن ہُنٛد قولس، تِم چھا تَتھ حجت مانان کِنہٕ نہٕ؟ اتھ دوران یِمن پٮ۪ٹھ سوٗنٛچِو تُہۍ، یِمن پوینٹن پٮ۪ٹھ۔ وآخر دعوانا أن الحمد لله رب العالمين۔ والسلام عليكم ورحمة الله وبركاته۔ آز گوٚو انشاء اللہ الرحمن، اتھ یِہوٚے، نیکسٹ آسہِ پگاہ ییٚتھۍ ٹایمس، بیٚیہِ آسہِ شامنس انشاء اللہ، یعنی مغرب نماز پٔرِتھ پٮ۪ٹھ عشاء نماز دوران۔